ماہِ رمضان یِنہٕ پتہٕ چھِ تِمن مسٲیلن متعلق علماہن یِوان سوال کرنہٕ، ییٚمہِ سۭتۍ انسانس کلہٕ چھُ جُکان۔ یہِ تہِ چھا 30 وُہُر، 40 وُہُر ٲسِتھ مسلمان پننِس پانس ونان، یُس یہِ سوال چھُ کران ماہِ رمضان یِنہٕ پتہٕ، دپان، مےٚ ون تہٕ حض، پیشنہٕ پتہٕ ہٮ۪کوا سرٛان کٔرِتھ؟ مےٚ کُن تھٲیزیو تُہۍ خیال۔ أمِس چھُکھ ووٚنمُت، پیشنہٕ پتہٕ ہیٚککھ نہٕ سرٛان کٔرِتھ۔ اکھ سوال چھُ یہِ تہِ کران، مےٚ ؤنۍ تو، دِگرٕ پتہٕ ہیٚکوا مسواک کٔرِتھ؟ اکھ سوال چھُ یہِ تہِ کرنہٕ یِوان، مےٚ ؤنۍ تو، روزدٲری دوران ہیٚکوا مس کٲسِتھ؟ اوے چھُ عبدالعزیز ابن باز رحمت اللہ علیہ کران بیان، فرماوان، ماہِ رمضانس استقبال کرُن گوٚو ماہِ رمضانُک ژٔنٛدٕر نیرنہٕ برونٛٹھٕے گژھِ مسلمان آسُن تیار، یِم زن امہِ روزدٲری ہٕنٛدۍ مسائل چھِ، بیٚیہِ امہِ قیام اللیلٕکۍ مسائل چھِ، تِم گژھِ یہِ ہیٚچھنہٕ خٲطرٕ دیُن، پنُن پان سٮ۪ٹھاہ حساس تہٕ بیدار پیش کٔرِتھ۔ یہِ گژھِ نہٕ تنگ کرُن علماہن۔ مےٚ ون تہٕ حض، مےٚ اوس بتہٕ میوٚنٛڈ بانس منٛز، یپٲرۍ پٔرٕکھ بانگ۔ 1447 ہجری، 750 ؤری کٔشیٖرِ منٛز اسلام وٲتمٕتِس۔ یہِ چھُ وُنہِ تہِ کران فون، مےٚ حض اوس چایہِ داما پیالس منٛز، یپٲرۍ پٔرٕکھ بانگ، یپٲرۍ پٔرٕکھ۔ مےٚ ون تہٕ حض، یہِ چایہِ دام چمہ؟ کوٚرُن گۄڈٕ مےٚ فون۔ مےٚ ووٚنمس، کینٛہہ چھُنہٕ مسلہٕ، اتھ چھُ حدیث گواہ۔ اگر ہسا میوٚنٛڈ آسہِ، اکھ میوٚنٛڈ آسہِ، اکھ داما آسہِ، بیٛاکھ گوٚو، ژےٚ گٔیی ستہِ لٹہِ موج آلوس۔ کٔژِ لٹہِ؟ ژٕ چھُکھ ٹایم ٹیبل تھاوان، ژٕ چھُکھ 5 منٹ برونٛٹھ وۄتھان، پتہٕ ژٕ بتہٕ کھٮ۪کھا کِنہٕ؟ تھوڑا کٔرۍزیو غور۔ ستہِ لٹہِ تٔر أمِس میٲنِس نیٚچوِس موج وُزناونہِ، أمِس میانہِ کورِ۔ أمۍ چھُ الارم تھوٚومُت۔ أمِس چھُ باسان 5:50 چھِ شاید سحری افتتاح، یا 5:55 چھِ سحری، یا 5:40 چھِ سحری۔ أمۍ چھُ تھوٚومُت 5:35 الارم۔ پتہٕ چھُ یہِ یپٲرۍ آبہٕ تھوٚمبا تہٕ یپٲرۍ آبہٕ تھوٚمبا۔ پتہٕ کیٛاہ کرِ یہِ استنجا؟ پتہٕ کیٛاہ کرِ یہِ وضو؟ پتہٕ کیٛاہ کرِ یہِ تلاوت؟ پتہٕ کیٛاہ پرِ یہِ نماز رکٲژ جورا؟ پتہٕ کیٛاہ کرِ یہِ دعا؟ 5 منٹن یہِ چاے والہِ بۄن کُن کِنہٕ بتہٕ والہِ بۄن کُن؟ یُتھُے روزدار چھُ کران پتہٕ، گۄڈٕ چھُ کران أکِس مولویس سوال، پتہٕ چھُ کران بیٚیِس مولویس سوال، پتہٕ چھُ کران ریکارڈنگ، پتہٕ چھُ دپان، الکندی صٲبن ووٚن یہِ، یعقوب صٲبن ووٚن یہِ۔ اگر مےٚ تہِ تھوڑا مانہِ، خبر مےٚ چھا مانان، مےٚ چھَنہٕ پتہ کینٛہہ، مےٚ چھا مانان۔ اگر مےٚ تہِ کوٚرُن فونہ تہٕ میٲنۍ تہِ ریکارڈنگ کٔرٕن، مشتاق احمد ویریَن ووٚن یہِ، الکندی صٲبن ووٚن یہِ، الکندی صٲبن، فلٲنۍ صٲبن ووٚن یہِ، فستٲنۍ صٲبن ووٚن یہِ، یکدم چھُ یہِ قومس گۄڈنِکے صیام پٮ۪ٹھ انتشارس تہٕ افتراقس منٛز تراوان۔ اوے ونان شیخ الاسلام عبدالعزیز ابن باز رحمت اللہ علیہ، ماہِ شعبان کِس ٲخرس پٮ۪ٹھٕے ٲسۍ ریوجن کران، پتہٕ ٲسۍ یِم مسائل ہیٚچھنٕچ کوٗشش کران۔ زیادٕ ٲسۍ نہٕ علماء تنگ کران، زیادٕ ٲسۍ نہٕ فون گُماوان کینٛہہ، پتہٕ ٲسۍ نہٕ ریکارڈنگ کران، پتہٕ ٲسۍ نہٕ قومس منٛز انتشار و افتراق پھٔہلاوان کینٛہہ، بلکہِ ٲسۍ ماہِ رمضانس اندر 2 گھنٹہٕ، 1 گھنٹہٕ برونٛٹھٕے سحری برونٛٹھ بیدار گژھان۔ کہن رٮ۪تن نِندرٕے یوت کٔرِتھ، کرا کِنہٕ نہٕ؟ کہن رٮ۪تن نِندرٕے یوت کٔرِتھ، یتھ رٮ۪تس منٛز آس گھنٹہٕ کھنٛڈ برونٛٹھٕے وۄتھان، پتہٕ آس نماز رکٲژ جورا پران، پتہٕ آسُس پنُن اتھٕ کھڑا کران، دپان آسُس، مےٚ چھُے کہن رٮ۪تن دِل گوٚمُت سیاہ، مےٚ چھُے کہن رٮ۪تن دِل گوٚمُت کرٛہُن گۄناہ کٔرۍ کٔرۍ۔ اے دِل صاف کرن والہِ پروردگار، اے دِل چھلن والہِ پروردگار، مےٚ چھُے کہن رٮ۪تن گوٚمُت قدمو سۭتۍ غلط، مےٚ چھُے گوٚمُت اتھو سۭتۍ غلط، مےٚ چھُے گوٚمُت أچھو سۭتۍ غلط، مےٚ چھُے گوٚمُت زیننہٕ سۭتۍ غلط، مےٚ چھُے گوٚمُت میننہٕ سۭتۍ غلط، مےٚ چھُے گوٚمُت تولنہٕ سۭتۍ غلط۔ بہٕ چھُسے یتھ ماہِ رمضانس اندر سحر وقتن کران زارہ پار، پروردگارا، میون غلط کر میانہِ نامۂ اعمال اندر دوٗر۔ وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: أتاكم شهر مبارك فرض الله عليكم صيامه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بلغنا رمضان، اللهم بلغنا رمضان، وسلمه لنا وسلمه منا. اللهم مغفرتك أوسع من ذنوبنا، ورحمتك أرجى عندنا من أعمالنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ آش ژٕے چھُکھ، گاش ژٕے چھُکھ، آلو دِوان۔ کاش وُچھہوتھ تی چھُ ارمان الگیاس۔ کاش وُچھہوتھ تی چھُ ارمان الگیاس۔ اولینو آخرین حضرات دین۔ رب اولینو آخرین حضرات دین۔ چٲنِسٕے ناوَس چھِ قربان الغیاس۔ چٲنِسٕے ناوَس چھِ قربان الغیاس۔ کینٛہہ نہٕ در دستِ خلائق خیر و شر، اختیارِ نفع نقصان الغیاس۔ دستگیرِ دو جہاں غیرن ونان، کینٛہہ ونان یا شاہ جیلان الغیاس، کینٛہہ ونان یا شاہ جیلان الغیاس۔ مگر دستگیرِ من توئی مشکل کشا، رب دستگیرِ من توئی مشکل کشا۔ پس از ژٕے کر مشکل آسان الغیاث، پس از ژٕے کر مشکل آسان الغیاث۔ آمین۔ واجب الاحترام ناظم تبلیغ ضلع جمعیت اسلام آباد، صدر محترم تحصیل اسلام آباد، شعبہ تبلیغ تحصیل جمعیہ، ذمہ داران حلقہ جمعیہ خانابل، عزیز بزرگ، جوان، گوٚبرۍ اور نیبرٕ کنۍ بوزن واجنہِ میانہِ ماجہِ، کورِ تہٕ ہمشیر۔ اللہ تعالیٰ سٕنٛدٮ۪ن بے شمار حمد و ثناہن، حمد و تعریفن تہٕ بزرگی تہٕ برتری سان لاتعداد درود و رحمت، درود و عظمت، درود و برکات اللہ تعالیٰ سٕنٛدٮ۪ن چُنیدٕ بندن انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سانہِ خٲطرٕ چھنہٕ یہِ اجنبی جاے، نہ چھِ یہِ کانٛہہ نٔو جاے ییٚتہِ أسۍ پننٮ۪ن عزیزن تہٕ شفیقن سۭتۍ چھِ مخاطب۔ یِہوٚے چھُ سُہ حلقہٕ یتھ حلقس منٛز أسۍ پراپر خانبل پوائنٹس پٮ۪ٹھ تہٕ یتھ ڈگپوٗرِس اندر قریباً 2003 پٮ۪ٹھ 2010 تام ٲسۍ علماء کرامن ہٕنٛزِ موجودگی اندر جمعیت و جماعت خٲطرٕ تِم خطوط، سُہ نقشہٕ تہٕ سۄ وتھ متعین کرنٕچ سعی تہٕ کوٗشش جٲری و سٲری تھٲیِتھ، ییٚمہِ ساتہٕ ییٚمہِ جماعتُک تعارف یتھ علاقس اندر محدوٗد اوس، تمہِ ساتہٕ ٲسۍ أسۍ دکتور ظہور احمد ملک المدنی حفظہ اللہ، الاستاذ مزمل رشید مدنی حفظہ اللہ، دکتور ریاض احمد وانی المدنی حفظہ اللہ، مےٚ برونٛہہ یِم خطیب ٲسۍ برادرم بلال احمد بٹ شمسی پورہ، بیٚیہِ اوس اپارِ ریاض صٲبُن مکان آسان تہٕ یپارِ اشرف صٲبُن مکان آسان، یتھ منٛز أسۍ واریاہ رٲژ چھِ گُزارِمٕژ۔ ییٚمہِ جمعیت خٲطرٕ نقوش تہٕ وتھ متعین تہٕ مقرر کرنہٕ خٲطرٕ أسۍ کِتھ پٲٹھۍ کرو پروپوگیٹ یہِ کتاب و سنتُک پیغام اطراف و اکنافن اندر، جمعیت کِتھ پٲٹھۍ گژھِ پننٮ۪ن اہدافن، پننٮ۪ن ٹارگیٹن اچیو کرنس منٛز کامیاب و کامران۔ واریاہ اوراق چھِ اسہِ رقم کٔرمٕتۍ، واریاہ بٔڑۍ اوراق چھِ اسہِ تمہِ ساتہٕ لیکھمٕتۍ، ییٚمہِ ساتہٕ أسۍ ابتداہس اندر یتھ علاقس اندر ٲسۍ۔ امہِ سعی جٲری و سٲری تھٲیِتھ۔ وٕنکیٚنس چھِ اشرف صٲبس تہِ والدین کمزور، بیٚیہِ واریاہ بزرگ ییٚمہِ محلٕکۍ یِوان کمزور لبنہٕ۔ سارنٕے کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ مرد و مستوراتن منٛز یِم بیمار، تِمن کٔرِن شفایہِ کاملہ۔ ریاض صٲبس تہِ چھُ اپارِ والد صٲب، تس تہِ کٔرِن شفایہِ کاملہ۔ تۄہہِ تہِ کٔرنو اللہ تعالیٰ پننہِ ڈیرٕ سیر۔ تہٕ یہِ مسجد چھِ سۄ مسجد، ییٚمہِ ساتہٕ اسہِ ضروٗرت پیٚیہِ اجتماعٕچ، ییٚمۍ مسجد چھُ ہمیشہِ تھوٚومُت پنُن دروازٕ یلہٕ۔ رب العالمین ترٲیِن ییٚمہِ محلہٕ خٲطرٕ ٲٹھوَے جنتٕکۍ دروازٕ یلہٕ۔ ییٚتہِ کٮ۪ن مرد و مستوراتن کٔرِن جنت الفردوسس اندر جاے۔ آمین یا رب العالمین۔ استقبال رمضانس اندر چھِ تۄہہِ برونٛہہ کنہِ وٕنکیٚنس یہِ اجتماع جٲری و سٲری۔ استقبال رمضانس منٛز چھِ پنٕنۍ فرمان تہٕ پنٕنۍ احادیث کٔرمٕتۍ بیان محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ امام نسائی رحمت اللہ علیہن چھُ کتاب الصیامس اندر اونمُت، باب فضل شہر رمضان۔ کتاب الصیامس منٛز باب گوٚنڈمُت، باب فضل شہر رمضان۔ سُہ باب یتھ منٛز فضیلت چھِ آمٕژ بیان کرنہٕ ماہ رمضانٕچ۔ واریاہ متعدد احادیث مبارک أمۍ أنۍمٕتۍ واریاہ۔ اکھ حدیث کرٕ بہٕ تۄہہِ برونٛہہ کنہِ پیش کرنٕچ کوٗشش، ییٚمیُک راوی چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ یِتھ پٲٹھۍ حلقہ کھنبلس یہِ اعزاز حٲصِل، ماہِ رمضان سایہِ فگن سپدن برونٛٹھ استقبال رمضان۔ یِتھے پٲٹھۍ ٲسۍ ماہِ شعبانس منٛزٕے پننٮ۪ن صحابن وعظ پران محمد رسول اللہ صلی اللہ علیہ وسلم، تیار کران۔ اکھ عظیم رٮ۪تھ چھُ اسہِ پٮ۪ٹھ سایہِ تراون وول۔ کیٛاہ ٲسِکھ ونان؟ اتاکم رمضان شہر مبارک۔ آو ہسا ماہِ رمضان، قریب ہسا چھُ سایہِ تراون وول۔ یہِ رٮ۪تھ چھُنہٕ عام رٮ۪تھ۔ اگرچہ ان عدة الشهور عند الله 12 شهرا في كتاب الله يوم خلق السماوات والأرض منها أربعة حرم فلا تظلموا فيهن أنفسكم۔ مسلمانو، رب العالمینس نزدیک چھُ یتھ دنیاہس بناونہٕ وِزِ، ییٚتہِ پٮ۪ٹھ آسمان و زمینٕچ تخلیق چھِ کرنہٕ آمٕژ، تتے پٮ۪ٹھ چھُ رب العالمینن اکھ کیلنڈر دیُتمُت تشکیل، ییٚمہِ ؤریہِ کٮ۪ن رٮ۪تن ہُنٛد تعداد 12 چھُ کوٚرمُت مقرر ربِ کائناتن۔ رب فرماوان، یہِ چھُنہٕ 1447 اندر کیلنڈر نوٚو، 1446 اندر کیلنڈر نوٚو۔ یہِ کیلنڈر چھُ ربِ کائناتن تتے پٮ۪ٹھ دیُتمُت تشکیل، ییٚتہِ پٮ۪ٹھ زمین بنٲومٕژ پروردگارن، آسمان بنوومُت پروردگارن۔ یِمن 12 رٮ۪تن اندر چھُ منها أربعة حرم، یِمن 12 رٮ۪تن اندر چھُ ژور رٮ۪تھ حرمت وٲلۍ۔ ژور رٮ۪تھ چھُ یِمن اندر حرمت وٲلۍ، یِمن منٛز لڑٲے، جھگڑٕ، فتنہٕ، فساد، یہِ سورُے چھُ اسلامن پننٮ۪ن مانن والٮ۪ن کوٚرمُت ناجٲیز قرار، حرام قرار۔ ہاں، اگر اورٕ یی کانٛہہ لڑنہٕ خٲطرٕ، تمہِ ساتہٕ ہیٚکِو تُہۍ پننِس پروٹیکشنس اندر پنٕنۍ تلوار کٔرِتھ استعمال، پنُن پان کٔرِتھ یورٕ بیچ بچاوس اندر پیش۔ ادروائز ٲسۍزیو نہٕ یِمن ژورن رٮ۪تن اندر یورٕ پہل کران، بہٕ کرٕ لڑٲے، بہٕ کرٕ کٲفرس سۭتۍ، بہٕ کرٕ ظٲلمس سۭتۍ، بہٕ کرٕ دشمنس سۭتۍ پنُن پان ملاقاتس اندر پیش۔ مگر یِمن 12 رٮ۪تن منٛز چھُ اکھ رٮ۪تھ سُہ، ییٚمہِ رٮ۪تہٕ کہِ یِنہٕ سۭتۍ چھُ آسمانن منٛز تہِ خصوٗصی اہتمام، زٔمیٖنن اندر تہِ خصوٗصی اہتمام۔ زٔمیٖنن اندر کیٛاہ اہتمام، آسمانن اندر کیٛاہ اہتمام؟ بوٗزمُت بہٕ پاو یادٕے یوت۔ آسمانن اندر چھِ فتحت ابواب السماء، فتحت ابواب الرحمہ، فتحت ابواب الجنہ۔ آسمانن اندر چھُ پروردگار تمام آسمانن ہٕنٛدۍ دروازٕ کھولان، تمام پننٮ۪ن رحمت کٮ۪ن خزانن ہٕنٛدۍ دروازٕ مٕژراوان پروردگار۔ جنت کٮ۪ن ٲٹھوٕنی جنت کٮ۪ن دروازن یلہٕ تراونُک حکم کران پروردگار۔ گژھکھ نا از یتھ جماعتس مہربان، کرکھ نا یتھ جماعتس پننہِ رحمتُک نزول، پننہِ کرمُک نزول، پننہِ برکتُک نزول۔ بڑِ پایہِ یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کرکھ ونن والٮ۪ن تہٕ بوزن والٮ۪ن ہٕنٛدٮ۪ن گۄناہن مغفرت۔ یِم روحٲنی بیمار تِمن تہِ کرکھ شفا، یِم جسمٲنی بیمار تِمن تہِ کرکھ شفا، یِم قرض دار سٲنِس قرضس کٔرزِ نکھوت، یِم پریشان حال سٲنۍ پریشٲنی کٔرزِ دوٗر۔ آمین۔ آسمانن اندر تہِ خصوٗصی اہتمام، زٔمیٖنن اندر تہِ خصوٗصی اہتمام۔ کیٛاہ؟ زٔمیٖنن اندر چھِ سرکش یِم جِن تہٕ شیطان جکڑن یِوان، بند یِوان کرنہٕ، یِمن چھِنہٕ یہِ اجازت یِوان دِنہٕ عام رٮ۪تن ہٕنٛدۍ پٲٹھۍ اورٕ یورٕ پھیرنٕچ۔ بٔڑۍ شیطان یِم زن چھِ، تِم چھِ مہلت مٔجمٕژ گۄڈے۔ گوٚبرۍ میٲنۍ تھاوان یاد، بوٚڑ شیطان یُس زن چھُ، تٔمۍ چھُ گۄڈے ووٚنمُت رۄبس، قال رب أنظرني إلى يوم يبعثون۔ قال إنك من المنظرين۔ قال فبعزتك لأغوينهم أجمعين۔ ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وشمائلهم۔ بٔڑۍ شیطانن چھُ گۄڈے مہلت مٔنٛجمٕژ، پروردگارا، مےٚ تھٲیزِ نہٕ دروازٕ بنٛد کینٛہہ، مےٚ کٔرزِ نہٕ رُکاوٹ، برابر توٚتام یوٚتام ژٕ قبرو منٛز دوبارٕ پنٕنۍ بندٕ کرِہکھ زندٕ، توٚتام تھٲیزِ مےٚ مہلت، توٚتام دیٖزِ مےٚ اورٕ یورٕ پھیرنُک اجازت۔ ہتا مٔنٛگِتھ مہلت گژھ، مہلت گٔیی، کرکھ کیٛاہ؟ رۄب فرماوان، مےٚ ووٚنمس یورٕ، کتھ ژےٚ گٔیی مہلت، مگر ییٖژاہ زیٖٹھ عمرہ مٔنٛجِتھ کرکھ کیٛاہ؟ فرمووُن، قال فبعزتك لأغوينهم أجمعين۔ میٲنۍ کوٗشش آسہِ ہر اکھ چون بندٕ گمراہ کرُن۔ کپٲرۍ یِمس؟ ثم لآتينهم من بين أيديهم ومن خلفهم وعن أيمانهم وعن شمائلهم۔ برونٛہہ کِنۍ تہِ یِمس، پٔتۍ کِنۍ تہِ یِمس، دٔچھِنۍ تہِ یِمس، کھووُر تہِ یِمس۔ ہر ممکن کوٗشش کرٕ بہٕ چون بندٕ صراط مستقیم نِش دوٗرو۔ واریاہ لُکھ چھِ دپان، بہٕ تہِ اوسُس بیت المال خٲطرٕ راتھ تام کوٗشش کران۔ واریاہ لُکھ چھِ ونان، بہٕ اوسُس راتھ تام جماعت خٲطرٕ کوٗشش کران۔ واریاہ لُکھ چھِ ونان، مےٚ چھِ آزمٲمٕتۍ یِم، یہِ ژٕ آز چھُکھ کران، بہٕ چھُس یہِ کٔرِتھ آمُت۔ مگر پتہٕ گٔے مےٚ شاید، نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، تسلی۔ أمِس چھَنہٕ یہِ پتہ کینٛہہ، بہٕ رُکووُس امہِ خیرچہِ کامہِ نِش ازلی دشمنن، ابلیسن۔ کیازِ؟ تٔمِس چھُنہٕ خۄش گژھان یہِ رب العالمین سُنٛد بندٕ گژھِ بیٚیِس بکار یُن، یہِ گژھِ دیٖنہٕ خٲطرٕ سعی کرُن، یہِ گژھِ بیت المال خٲطرٕ روتل صرف کرُن، أمۍ سٕنٛدِس نامہ اعمالس گژھن 12ونی رٮ۪تن روزُن روزدٲری ہُنٛد ثواب۔ یِمن جوانن کیٛاہ چھُ پرواہ؟ یِم مۄنڈن، مسکیٖنن، بٮ۪مارن، لاچارن تہٕ پتھر پیٚمتٮ۪ن ہٕنٛدِ خٲطرٕ 12ونی رٮ۪تن چھِ سعی تہٕ کوٗشش جٲری تھٲیِتھ۔ از یی مےٚ ہِوِس کمزور مسلمانس ماہ رمضان، أمِس یی روزدٲری ہُنٛد ثواب لیکھنہٕ نامہ اعمالس، مگر یِم مۄنڈن، مسکیٖنن، محتاجن، کمزورن ہٕنٛدِ خٲطرٕ چھِ بیت المالُک اہتمام کران، یِم یِہنٛدِ دوہُک انتظام کران، یِم غریٖب کورِ نکھٕ والنُک اہتمام کران، یِم پتھر پیٚمتِس تھوٚد تُلنُک انتظام کران، یِہنٛدِس نامہ اعمالس چھُ ؤری کِس ؤریس یِوان لیکھنہٕ شبِ بیدٲری ہُنٛد ثواب، روزدٲری ہُنٛد ثواب۔ یِہنٛدِس نامہ اعمالس چھُ ؤری کِس ؤریس یِوان لیکھنہٕ، زن تہِ چھِ یِم پنٕنۍ دۄہل تہٕ روتل گُزاران فی سبیل۔ یِہنٛدِس مٲلِس ماجہِ کیٛاہ چھُ پرواہ؟ ییٚمِس بچس یی 12ونی رٮ۪تن لیکھنہٕ، زن چھُ یہِ رۄب سٕنٛدِ وتہِ منٛز دۄہل تہٕ روتل گُزاران، زن چھُ یہِ 365 روزن شبِ بیدار، زن چھُ یہِ 365 دۄہن روزدار۔ میانیو عزیزو، شیطان چھُ یِوان، سُہ چھُ بعضے أکِس انسانس شبہاتن اندر مبتلا کران، کیازِ یہِ چھُ ازلی دشمن۔ مگر میانیو عزیزو، میانیو شفیقو، میانیو رفیقو، ییٚمہِ ساتہٕ ماہ رمضان چھُ پرتو تراوان، برونٛٹھٕے چھِ تیار کران پننٮ۪ن صحابن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتاکم شہر مبارک، آو تۄہہِ اکھ مبارک رٮ۪تھ۔ فرض اللہ عز وجل علیکم صیامہ، رۄبن کریو امہِ رٮ۪تہٕ چہِ روزٕ پرٛٮ۪تھ کٲنٛسہِ طاقتورس پٮ۪ٹھ فرض، طاقتورس پٮ۪ٹھ۔ البتہ یُس بُزرگ آسہِ، بیمار آسہِ، یا مرضعہ آسہِ، یا حاملہ آسہِ، تھوڑا یِم زٕ نۄقطہٕ سمجھزیو۔ مرضعہ گوٚو یۄس دۄد چاوناون واجِنۍ آسہِ، حاملہ گٔے یۄس گۄبہِ کھۄر آسہِ۔ اگر تٔمِس مشکلات یِن پیش، ڈاکٹر کرن سجسٹ، دپن بچس واتہِ نقصان اگر ژٕ روزدر روزکھ، تٔمِس چھُنہٕ روزدر روزُن۔ اگر بچس دۄد چاوناون واجِنۍ موج آسہِ، تٔمِس ییہِ سختی بچس تہٕ پانس، تٔمۍ سٕنٛدِ خٲطرٕ چھنہٕ روزدٲری ہٕنٛدۍ دۄہ فرض۔ سُہ ہیٚکہِ أکِس دۄہس بدل اکھ اکھ مسکیٖن کھیٲیِتھ تہٕ چٲیِتھ۔ مگر یِم امہِ بغٲر چھِ طاقتور، تِہنٛدِ خٲطرٕ چھِ روزدٲری فرض کرنہٕ آمٕژ۔ امہِ پتہٕ، تفتح فيه أبواب السماء وتغلق فيه أبواب الجحيم۔ آسمانٕکۍ دروازٕ آیہِ کھولنہٕ، جہنمٕکۍ دروازٕ آیہِ بند کرنہٕ۔ وتغل فيه مردة الشياطين۔ یِم سرکش شیطان آیہِ قٲد کرنہٕ، جکڑنہٕ، بند کرنہٕ زنجیرن اندر۔ لله فيه ليلة خير من 1000 شهر۔ اتھ رٮ۪تس اندر چھُ رب العالمین سٕنٛدِ خٲطرٕ اکھ رات، یۄس رات ساسو رٮ۪تو کھۄتہٕ بہتر چھو۔ پتہٕ کیٛاہ ونان؟ مےٚ کُن تھٲیزیو تُہۍ خیال، یہِ چھُ تمہیٖد۔ فرماوان، من حرم خيرها، یُس ماہِ رمضان کہِ خیرٕ نِش گوٚو محروم، رۄبہ یتھ جماعتس نجات۔ ییٚمِس نہٕ ماہِ رمضانٕچ شفاعت، ماہِ رمضانُک اجر و ثواب، ماہِ رمضانُک خیر توٚگ حٲصِل کرُن، فقد حرم، سُہ چھُ پزے بدنصیب، سُہ چھُ پزے۔ یہِ حدیث پرنہٕ پتہٕ چھِ أکۍ جلیل القدر عالمن، تٔمِس چھِ حافظ ابو الفرج ابن رجب الحنبلی، سٲری پٔرِو رحمت اللہ، أمِس چھِ وَنان کثیر التصانیف عالم، ییٚمہِ واریاہ کِتاب چھِ لیٚچھمٕژ۔ أمۍ سٕنٛز کِتاب چھِ علماہن منٛز تہِ مشہوٗر، طلبہن منٛز تہِ مشہوٗر۔ أمۍ چھِ رٮ۪تن پٮ۪ٹھ اکھ کِتاب لیٚچھمٕژ۔ رٮ۪تن پٮ۪ٹھ چھِ أمۍ اکھ کِتاب لیٚچھمٕژ۔ تتھ کِتابہِ چھُ ناو لطائف المعارف۔ کیٛاہ چھُس ناو؟ لطائف المعارف۔ یہِ چھِ رٮ۪تن پٮ۪ٹھ أمۍ کِتاب لیٚچھمٕژ۔ صرف چھِنہٕ أمۍ اتھ کِتابہِ منٛز ترٛےٚ رٮ۪تھ أنۍمٕتۍ، اکھ ربیع الآخر، بیٚیہِ جمادی الاولیٰ، بیٚیہِ جمادی الثانی۔ یِمو ترٛیٚیو رٮ۪تو بغٲر چھِ أمۍ نون رٮ۪تن پٮ۪ٹھ یہِ کِتاب تصنیف کٔرمٕژ۔ أتھۍ منٛز چھُ یہِ لیکھان، أتھۍ کِتابہِ اندر چھُ یہِ لیکھان، دپان، هذا الحديث أصل في تهنئة الناس بعضهم بعضا بشهر رمضان۔ یِہوٚے حدیث چھُ ییٚمہِ چیٖزٕ خٲطرٕ اکھ دلیٖل، اکھ اصل، اکھ بُنیاد اکھ۔ کیٛاہ بُنیاد؟ ماہِ رمضان یِنہٕ برونٛٹھ ہیٚکہِ ماہِ شعبان کٮ۪ن ٲخری دۄہن منٛز مُسلمان ماہِ رمضان کِس آمدس تہٕ استقبالس منٛز أکِس اکھ خوشخبری بوزنٲیِتھ تہٕ مبارک بٲدی دِتھ۔ اکھ گوٚو جنوری آو، أسۍ کیٛاہ چھِ کران؟ Happy new year. مگر ابن رجب الحنبلی رحمت اللہ علیہ چھُ لیکھان، یُس سنن نسائی کتاب الصیامس منٛز حدیث مبارک چھُ، یہِ حدیث چھِ ییٚمہِ کتھِ ہٕنٛز اصل، ماہِ رمضان یِنہٕ برونٛٹھ ہیٚکہِ مُسلمان أکِس اکھ کیٛاہ دِتھ؟ مبارک بٲدی، أکِس اکھ خوشخبری دِتھ۔ فرماوان امہِ پتہٕ، كيف لا يبشر المؤمن، بہٕ کِتھ پٲٹھۍ دِمہٕ نہٕ أکِس مومنس خوشخبری، بفتح أبواب الجنان؟ مومنس کیازِ دِمہٕ نہٕ بہٕ خوشخبری؟ کیازِ ییٚمہِ ساتہٕ پروردگار ییٚمہِ رٮ۪تہٕ کِس یِنس منٛز چھُ جنتٕکۍ سٲری دروازٕ کھولان، مومنس کیازِ دِمہٕ نہٕ بہٕ بشارت تہٕ مبارک بٲدی تہٕ خوشخبری؟ دپس، چانہِ تہٕ میانہِ خٲطرٕ کھوٗلۍ جنتٕکۍ دروازٕ ربِ کائناتن۔ وكيف لا يبشر المذنب بغلق أبواب النيران؟ بہٕ کیازِ دِمہٕ نہٕ گۄناہگارس یہِ رٮ۪تھ یِنس پٮ۪ٹھ خوشخبری تہٕ بشارت؟ اے گۄناہگار، تمام جہنمٕکۍ دروازٕ کٔرۍ بند ربِ کائناتن۔ وكيف لا يبشر العاقل بوقت يغل فيه الشياطين؟ أکِس سمجھدارس، عقل مندس، ذہینس کیازِ دِمہٕ نہٕ بہٕ بشارت؟ أمِس کیازِ ونہٕ نہٕ بہٕ شیطان چھِ یِوان یتھ رٮ۪تس اندر بند کرنہٕ؟ بند؟ امہِ خٲطرٕ چھِ استقبال ماہِ رمضانس کرُن اور پانہٕ ؤنۍ خوشخبری بوزناوٕنۍ، پانہٕ ؤنۍ مبارک بٲدی دِنۍ۔ شیخ عبدالعزیز ابن باز، سٲری پٔرِو رحمت اللہ، پننہِ وقتُک مملکت سعودیہس اندر، بلکہ عالم اسلامُک مفتی اعظم ابن باز رحمت اللہ۔ یِم چھِ زٕ گُزریمٕتۍ تاریخس اندر، گوٚبرۍ میٲنۍ تھاوان یاد، یِمو ساروٕے کھۄتہٕ زیادٕ حجٕکۍ فتوا چھِ دِتمٕتۍ۔ ساروٕے کھۄتہٕ زیادٕ حجس متعلق یِمو ساروٕے کھۄتہٕ زیادٕ فتاوا چھِ دِتمٕتۍ، تِم چھِ اکھ تابعینن اندر بُزرگ، بیاکھ چھُ تمہِ پتہٕ یِہوٚے مفتی اعظم عبدالعزیز ابن باز، سٲری پٔرِو رحمت اللہ۔ اکھ چھُ گُزریومُت عطا بن ابی رباح، سٲری پٔرِو رحمت اللہ۔ عطا بن ابی رباح، ییٚمۍ ساروٕے کھۄتہٕ زیادٕ فتوا چھِ دِتمٕتۍ حجس متعلق، مسائل چھِ کٔرمٕتۍ حجس متعلق بیان۔ عطا بن ابی رباحس پتہٕ چھُ رحمت اللہ علیہ عبدالعزیز ابن باز رحمت اللہ علیہ۔ یہِ اوس سعودیہس اندر أکِس مسجد منٛز درس دِوان ییٚمہِ حدیثُک، من یرد اللہ بہ خیرا یفقہہ فی الدین۔ بخاری کتاب العلمُک حدیث مبارک۔ أتھۍ منٛز ووٚتھ أمِس جوانہ، شیخ، ماہ رمضان چھُ یِنہٕ وول، ماہ رمضانس متعلق کٔرتو کینٛہہ نصیحت۔ ترٛےٚ کتھٕ کرِ أمۍ ابن باز عبدالعزیز رحمت اللہ علیہ۔ فرمٲنس، گۄڈنِچ کتھ چھِ میٲنۍ ماہ رمضانس استقبال کرنہٕ خٲطرٕ مسلمانن، نصیحت للمسلمین جمیعا ان یتقوا اللہ عز وجل۔ گۄڈنِچ کتھ چھِ میٲنۍ تمام عالم اسلامس ماہ رمضانس استقبال کرنہٕ خٲطرٕ، یِم کرن ماہ رمضان یِنہٕ برونٛٹھٕے پنُن پان متقی تہٕ پرہیزگار پیش۔ یِمن چیٖزن اندر، معصیتن اندر، نافرمٲنی اندر، بے حیٲیی اندر، بے شرمی اندر، گۄناہ گٲری اندر یِم اوٚتتھ تامتھ ٲسۍ، یِم کرن ماہ شعبانس منٛزٕے سۄ گۄناہ گٲری ترک، یِم کرن پنُن پان متقینن اندر پیش، پرہیزگارن اندر پیش۔ نمبر 1۔ نمبر 2، وَأَن يَتَقَبَّلُوا شَهْرَهُمْ الْعَظِيمَ بِالتَّوْبَةِ الصَّادِقَةِ مِنْ جَمِيعِ الذُّنُوبِ۔ دوٚیِم کتھ چھِ عالم اسلامس میٲنۍ ماہ رمضانس استقبال کرنہٕ خٲطرٕ، یِم کرن یتھ عظیم رٮ۪تس یِنہٕ برونٛٹھٕے پنُن پان پٔزِس توبس اندر پیش۔ یہِ گوٚو استقبال۔ پٔزِس توبس اندر پیش۔ یِم کرن تمام گۄناہو نِش پنُن پان منزہ تہٕ مبرا پیش۔ گٔے زٕ کتھ۔ ترٛیٚیِم کتھ، وَأَن يَتَفَقَّهُوا فِي دِينِهِمْ وَأَن يَتَعَلَّمُوا أَحْكَامَ صَوْمِهِمْ وَأَحْكَامَ قِيَامِهِمْ۔ گوٚبرۍ میٲنۍ تھاوان یاد، اکھ کرن یِم دیٖنس تئی پنُن پان ہیٚچھن والٮ۪ن منٛز پیش، بیٚیہِ کرن ماہ شعبانس منٛزٕے ماہ رمضان کہِ روزدٲری ہٕنٛدۍ مسائل ہیٚچھنٕچ کوٗشش، بیٚیہِ قیام اللیلٕکۍ مسائل ہیٚچھنٕچ کوٗشش۔ کیازِ ماہ رمضان یِنہٕ پتہٕ چھِ تِمن مسائلن متعلق علماہن یِوان سوال کرنہٕ، ییٚمہِ سۭتۍ انسانس کلہٕ چھُ جُکان۔ یہِ تہِ چھا 30 وُہُر، 40 وُہُر ٲسِتھ مسلمان پننِس پانس ونان، یُس یہِ سوال چھُ کران ماہ رمضان یِنہٕ پتہٕ، دپان، مےٚ ون تہٕ حض، پیشنہٕ پتہٕ ہیٚکوا سرٛان کٔرِتھ؟ مےٚ کُن تھٲیزیو تُہۍ خیال۔ أمِس چھُکھ ووٚنمُت، پیشنہٕ پتہٕ ہیٚککھ نہٕ سرٛان کٔرِتھ۔ اکھ سوال چھِ یہِ تہِ کران، مےٚ ؤنۍ تو، دِگرٕ پتہٕ ہیٚکوا مسواک کٔرِتھ؟ اکھ سوال چھُ یہِ تہِ کرنہٕ یِوان، مےٚ ؤنۍ تو، روزدٲری دوران ہیٚکوا مس کٲسِتھ؟ اوے چھُ عبدالعزیز ابن باز رحمت اللہ علیہ کران بیان، فرماوان، ماہ رمضانس استقبال کرُن گوٚو ماہ رمضانُک ژٔنٛدٕر نیرنہٕ برونٛٹھٕے گژھِ مسلمان آسُن تیار، یِم زن امہِ روزدٲری ہٕنٛدۍ مسائل چھِ، بیٚیہِ امہِ قیام اللیلٕکۍ مسائل چھِ، تِم گژھِ یہِ ہیٚچھنہٕ خٲطرٕ دیُن پنُن پان سٮ۪ٹھاہ حساس تہٕ بیدار پیش کٔرِتھ۔ یہِ گژھِ نہٕ تنگ کرُن علماہن۔ مےٚ ون تہٕ حض، مےٚ اوس بتہٕ میوٚنٛڈ بانس منٛز، یپٲرۍ پٔرٕکھ بانگ۔ 1447 ہجری، 750 ؤری کٔشیٖرِ منٛز اسلام وٲتمٕتِس۔ یہِ چھُ وُنہِ تہِ کران فون، مےٚ حض اوس چایہِ داما پیالس منٛز، یپٲرۍ پٔرٕکھ بانگ۔ یپٲرۍ پٔرٕکھ، مےٚ ون تہٕ حض، یہِ چایہِ دام چمہ۔ کوٚرُن گۄڈٕ مےٚ فون، مےٚ ووٚنمس، کینٛہہ چھُنہٕ مسلہٕ، اتھ چھُ حدیث گواہ۔ اگر ہسا میوٚنٛڈ آسہِ، اکھ میوٚنٛڈ آسہِ، اکھ دامہ آسہِ، بیٛاکھ گوٚو، ژےٚ گٔیی ستہِ لٹہِ موج آلوس۔ کٔژِ لٹہِ؟ ژٕ چھُکھ ٹایم ٹیبل تھاوان، ژٕ چھُکھ 5 منٹ برونٛٹھ وۄتھان، پتہٕ ژٕ بتہٕ کھٮ۪کھا کِنہٕ؟ تھوڑا کٔرۍزیو غور۔ ستہِ لٹہِ تٔر أمِس میٲنِس نیٚچوِس موج وُزناونہِ، أمِس میانہِ کورِ، أمۍ چھُ الارم تھوٚومُت۔ أمِس چھُ باسان 5:50 چھُ شاید سحری افتتاح، یا 5:55 چھِ سحری، یا 5:40 چھِ سحری۔ أمۍ چھُ تھوٚومُت 5:35 الارم۔ پتہٕ چھُ یپٲرۍ آبہٕ تھوٚمبا تہٕ یپٲرۍ آبہٕ تھوٚمبا۔ پتہٕ کیٛاہ کرِ یہِ استنجا؟ پتہٕ کیٛاہ کرِ یہِ وضو؟ پتہٕ کیٛاہ کرِ یہِ تلاوت؟ پتہٕ کیٛاہ پرِ یہِ نماز رکٲژ جورا؟ پتہٕ کیٛاہ کرِ یہِ دعا؟ 5 منٹن یہِ چاے والیا بۄن کُن کِنہٕ بتہٕ والہِ بۄن کُن؟ یُتھُے روزدار چھُ کران پتہٕ، گۄڈٕ چھُ کران أکِس مولویس سوال، پتہٕ چھُ کران بیٚیِس مولویس سوال، پتہٕ چھُ کران ریکارڈنگ، پتہٕ چھُ دپان، الکندی صٲبن ووٚن یہِ، یعقوب صٲبن ووٚن یہِ۔ اگر مےٚ تہِ تھوڑا مانہِ، خبر مےٚ چھا مانان، مےٚ چھنہٕ پتہ کینٛہہ مےٚ چھا مانان۔ اگر مےٚ تہِ کوٚرُن فون تہٕ میٲنۍ تہِ ریکارڈنگ کٔرٕن، مشتاق احمد ویریَن ووٚن یہِ، الکندی صٲبن ووٚن یہِ، الکندی صٲبن، فلٲنۍ صٲبن ووٚن یہِ، فستٲنۍ صٲبن ووٚن یہِ، یکدم چھُ یہِ قومس گۄڈنِکے صیام پٮ۪ٹھ انتشارس تہٕ افتراقس منٛز تراوان۔ اوے ونان شیخ الاسلام عبدالعزیز ابن باز رحمت اللہ علیہ، ماہِ شعبان کِس ٲخرس پٮ۪ٹھٕے ٲسۍ ریوجن کران، پتہٕ ٲسۍ یِم مسائل ہیٚچھنٕچ کوٗشش کران۔ زیادٕ ٲسۍ نہٕ علماء تنگ کران، زیادٕ ٲسۍ نہٕ فون گُماوان کینٛہہ، پتہٕ ٲسۍ نہٕ ریکارڈنگ کران، پتہٕ ٲسۍ نہٕ قومس منٛز انتشار و افتراق پھٔہلاوان کینٛہہ، بلکہ ٲسۍ ماہِ رمضانس اندر 2 گھنٹہٕ، 1 گھنٹہٕ برونٛٹھٕے سحری برونٛٹھ بیدار گژھان۔ کہن رٮ۪تن نِندرٕے یوت کٔرِتھ، کرا کِنہٕ نہٕ؟ کہن رٮ۪تن نِندرٕے یوت کٔرِتھ، یتھ رٮ۪تس منٛز آس گھنٹہٕ کھنٛڈ برونٛٹھٕے وۄتھان، پتہٕ آس نماز رکٲژ جورا پران، پتہٕ آسُس پنُن اتھٕ کھڑا کران، دپان آسُس، مےٚ چھُے کہن رٮ۪تن دِل گوٚمُت سیاہ، مےٚ چھُے کہن رٮ۪تن دِل گوٚمُت کرٛہُن گۄناہ کٔرۍ کٔرۍ۔ اے دِل صاف کرن والہِ پروردگار، اے دِل چھلن والہِ پروردگار، مےٚ چھُے کہن رٮ۪تن گوٚمُت قدمو سۭتۍ غلط، مےٚ چھُے گوٚمُت اتھو سۭتۍ غلط، مےٚ چھُے گوٚمُت أچھو سۭتۍ غلط، مےٚ چھُے گوٚمُت زیننہٕ سۭتۍ غلط، مےٚ چھُے گوٚمُت میننہٕ سۭتۍ غلط، مےٚ چھُے گوٚمُت تولنہٕ سۭتۍ غلط۔ بہٕ چھُسے یتھ ماہِ رمضانس اندر سحر وقتن کران زارہ پار، پروردگارا، میون غلط کر میانہِ نامۂ اعمال اندر دوٗر۔ کیازِ؟ إن الإيمان ليخلق في جوف أحدكم كما يخلق الثوب۔ میانہِ اُمتیا، یہِ ایمان چون تہِ چھُ پرٛاران چٲنِس سیٖنس منٛز تِتھے پٲٹھۍ، یِتھ پٲٹھۍ چٲنِس جسمس پٮ۪ٹھ چھُ چون پلو پرٛاران۔ یِتھ پٲٹھۍ پلو چھُ پرٛون گژھان، تِتھے پٲٹھۍ چھُ ایمان تہِ پرٛون گژھان۔ یِتھ پٲٹھۍ پلوس مل کھسنہٕ پتہٕ نٮ۪بر کٔڑِتھ گرٛاے چھِ ہٮ۪س کڑان، کوٗر چھے دپان، یتھ ٹوپہِ چھُے کھوٚتمُت مل، یہِ قمیٖض نال چھُے گوٚمُت ملہٕ ہوٚت ابا، یہِ قمیٖض کڑ نٮ۪بر بہٕ چھلے، یہِ ٹوٗپہِ وال بۄن بدل لاگ بہٕ چھلے۔ یِتھ پٲٹھۍ ٹوپہِ چھُکھ مل دوٗر کران، پننٮ۪ن پلون چھُکھ مل دوٗر کران، ییٚمہِ دِلُک مل تہِ کٔرۍزِ دوٗر۔ کرکھ نا سانٮ۪ن دِلن تطہیٖر، کرکھ نا اسہِ تجدیٖدِ ایمان عطا۔ آمین یا رب العالمین۔ فرماوان امہِ خٲطرٕ چھِ زٕ نسخہٕ دِتمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنیُک نسخہٕ، فاسألوا اللہ۔ سحرن کٔرۍزِ زارٕ پار، بیٚیہِ کٔرۍزٮ۪س افطارن تہِ زارٕ پار۔ کروا؟ انشاءاللہ۔ 10-15 منٹ برونٛٹھٕے کھٔزٕر تہِ تھٲے برونٛٹھ کنہِ، آبہٕ گِلاسہٕ تہِ تھوو برونٛٹھ کنہِ، یۄس یۄس نعمت رۄب سوزِ، کھیٚنیو عالیشان نعمژٕ پروردگار۔ مگر ہُم تھاوہوکھ یاد، یتھ کُن نا عابد صٲب اوس اشارٕ کران۔ لیس المؤمن، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن فرمون، لیس المؤمن الذی یشبع، سلسلۃ الاحادیث الصحیحہ کے حوالہ 151 نمبر اونمت شیخ البانی رحمت اللہ علیہ، "لیس المؤمن الذی یشبع"، فرماوان سُہ چھُنہٕ برابر مومن۔ دعوت چھُ مشتاق احمد ویریس تہِ، ڈگپورِ کِس مسلمانس تہِ، کھنبل کِس مسلمانس تہِ، دعوت چھُ ہرناگ کِس مسلمانس تہِ، دعوت چھُ نئی بستی ہٕنٛدِس مسلمانس تہِ۔ مگر یورٕ چھُس فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، "لیس المؤمن الذی یشبع"، دپان سُہ گوٚو نہٕ مومن یُس پانہٕ یٔڈ بٔرِتھ کھیٚیہِ، یُس پانہٕ برابر یتھ گردن تام، یتھ ۂٹِس تام کھیٚیہِ، مگر "وجارہ جائع"، ہمسایہِ سُنٛد روزٮ۪س نہٕ خیالا، ہمسایہِ آسہِ نہٕ خٔزٕر تھاون وول، ہمسایہِ آسہِ نہٕ سوٗجۍ تھاون وول، ہمسایہِ آسہِ نہٕ دۄد اننُک طاقت تھاون وول، ہمسایس آسہِ نہٕ افطٲری ہُنٛد طاقت، ہمسایس آسہِ نہٕ سحری ہُنٛد طاقت۔ اگر ژٕ پانہٕ شیٚیہِ سِنۍ کھٮ۪نہٕ وول بنیوکھ، ہمسایہِ سُنٛد روٗدٕے نہٕ خیال۔ فتویٰ چھُے نہٕ جمعیت اہل حدیث جموں کشمیرُک، نہ چھُے حنفی عٲلمہِ سُنٛد فتویٰ۔ فرمان بوزناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ "لیس المؤمن یشبع وجارہ جائع"۔ پانہٕ چھُ سٮ۪ٹھاہ کھٮ۪نہٕ وول، پانہٕ چھُ نیامژٕ پٮ۪ٹھ نیامژٕ تناول کرن وول، مگر ہمسایہِ چھُ فاقگی اندر۔ فرماوان، یُتھ ایمانُک دعویٰ کرن وول چھُنہٕ مکمل ایماندار۔ أمۍ سٕنٛدِس ایمانس چھُنہٕ کھۄچرٕ بغٲر کِہیٖنۍ، کمزوری بغٲر کِہیٖنۍ۔ ایماندار چھُ سُہ مکمل یُس برونٛٹھٕے کرِ پننِس رشتس تہِ سحری منٛز مدد، افطٲری منٛز مدد، پننِس ہمسایس یُس غریب آسہِ تٔمِس تہِ مدد۔ سُے واقعہ پاے یاد، خاص کر ونہٕ بہٕ تِمن یِم پننِس پانس چھِ ونان نحن سلفیون، أسۍ گٔے اہل الحدیث سلفی، یِم چھِ پارٕ پارٕ پران۔ "فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا"۔ ییٚلہِ تُہۍ تہِ أنِو ایمان تِتھے پٲٹھۍ، یِتھ پٲٹھۍ سانیو اسلافو اوٚن ایمان، تیٚلہِ دیٖوٕ ہدایت پروردگار۔ اسلاف دٔپِتھ گٔے گۄڈٕنیتھ صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِمن منٛز چھُ اکھ ناو عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ عنہما۔ گرِ چھِ کلہٕ ہیٖر تہٕ أمۍ دوٚپ پننٮ۪ن گرِکٮ۪ن، دوٚپنکھ، اسہِ کھیوٚو یتھ ہفتس منٛز ماز، مگر ییٚمِس ہمسایس چھُنہٕ ووتمُت زٕ ترٛےٚ ہفتہٕ ماز، کلہٕ ہیٖر دِیِو أمۍ سٕے۔ نِیَکھ کلہٕ ہیٖر ہمسایس۔ أمۍ ووٚن پننٮ۪ن گرِکٮ۪ن، اسہِ ووت زٕے ہفتہٕ کھٮ۪نسٕے، ییٚمِس ہمسایس ووت ترٛےٚ ہفتہٕ ماز کھٮ۪نسٕے، ییٚمۍ سٕے دِیِو۔ أمۍ پِلنو ترٛیٚیمِس ہمسایس۔ ترٛیٚیِم ونان، اسہِ ووت ترٛےٚ ہفتہٕ کھٮ۪نسٕے، ییٚمِس ووت ژور ہفتہٕ کھٮ۪نسٕے، ییٚمۍ سٕے دِیِو۔ یہِ کلہٕ ہیٖر چھِ پھیران 11 گرن۔ کٔژن گرن؟ 11 گرن آیہِ کلہٕ ہیٖر پھیٖرِتھ، لاسٹس وٲژ بیٚیہِ عبداللہ ابن عمر سُنٛد گرٕ رضی اللہ عنہما۔ یِم ٲسۍ ییٚمہِ آیتٕکۍ عملی تفسیٖر۔ وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ یِم چھِ پننِس پانس پٮ۪ٹھ بیٚیِس دِوان ترجیح، پانہٕ تہِ آسان ضروٗرت مند، پانہٕ تہِ آسان حاجت مند، مگر پنُن حاجت چھِ مؤخر کران، پنٕنۍ ضروٗرت چھِ مؤخر کران، پننِس بٲیِسٕے چھِ ترجیح دِوان۔ یا رسول اللہ صلی اللہ علیہ وسلم۔ آیت چھنہٕ ہنگہٕ منگے نٲزِل گژھان کینٛہہ۔ یہِ آیت کر گٔے نٲزِل؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ أسۍ چھِ کھنبل کٮ۪ن تمام پننٮ۪ن گوٚبرن سٮ۪ٹھاہ خۄش۔ اسہِ چھُ افتخار حٲصِل، جمعیت اہل حدیث جموں کشمیر پتہٕ اگر کُنہِ ضلعس چھُ ساروی کھۄتہٕ زیادٕ غریٖبن تہٕ غُرباتن واتنُک کردار، أسۍ ونو اللہ تعالیٰ ہس کُن حمد تہٕ ثنا بیان کٔرِتھ، سُہ چھُ ضلع اسلام آباد۔ پٔرِو الحمدللہ، الحمدللہ۔ ییٚتہِ یِم تہِ معاملات تہٕ حالات پیش چھِ یِوان کٔشیٖرِ اندر، تتھ منٛز چھُ پیش پیش آسان آفات و بلیاتن ہٕنٛدۍ معاملات، تمہِ ساتہٕ لوٗکن انسٲنیتس مدد کرنہٕ خٲطرٕ ضلع اسلام آباد۔ تھٲیِن یتھ آباد ذاتِ پاکہِ حضرت اللہ۔ اتھ منٛز چھُ کھنبل اکھ نمایاں رول کران، اتھ منٛز چھُ سلفیہ فاؤنڈیشن اکھ نمایاں رول کران، اتھ منٛز چھِ تحصیل، ضلع تہٕ حلقہ جات اکھ نمایاں رول کران۔ ییٚمہِ تہِ ساتہٕ اسہِ دامن چھُ پھہلومُت ضلع اسلام آباد کٮ۪ن مسلمانن، سٲنِس دامنس چھِ ہمیشہِ سٮ۪ٹھاہ زیادٕ خوشی بخشمٕژ ضلع اسلام آباد کیو مسلمانو بلا لحاظ مسلک و جماعت۔ اسہِ یِم تہِ ہدف برونٛہہ کُن أنۍ، تِم پایہِ تکمیلس واتناونس منٛز چھِ ییٚتہِ کٮ۪ن تمام مسلمانن ہُنٛد اکھ کلیدی کردار اکھ بلا لحاظ مسلک و جماعت۔ نہ چھِ سٲنۍ بیت المال تخصص تھاوان صرف اہل الحدیث سٕنٛدِ خٲطرٕ، نہ چھِ سٲنۍ جماعت ییٖژاہ کمزور کہِ ییٚتہِ آسہِ جاے صرف تٔمِس یُس رفع الیدین تہٕ آمین بالجہر کرِ۔ تۄہہِ آسہِ پٔتمہِ ہفتہٕ وُچھمُت، مےٚ چھُنہٕ 97 پٮ۪ٹھ تاریخ آسنہٕ پتہٕ زانٛہہ قومس دامن پھہلومُت، لیکن أکِس 17 ؤرشہِ بچی متعلق گوس بہٕ از 27 ؤری گُزرنہٕ پتہٕ، 28 وُہٕرۍ گوس بہٕ دامن پھہلاوان زرق النساء سٕنٛدِس حقس اندر۔ یہِ ہسا چھِ مےٚ 17 ؤرِش کوٗر، یۄس وٕنکیٚس موت و حیات کِس کشمکشس اندر چھِ۔ قومن تھوو سُہ وقار تہٕ مقام۔ دۄن دۄہن گٔے 60 لچھ رۄپیہِ جمع۔ پٔرِو الحمدللہ۔ قوم کٮ۪ن تمام مردن، مستوراتن، جوانن، ملٲزمن، تاجرن، زمیندارن، دکاندارن مبارک اور یِہنٛدِس کمسٕے کٔرِن برکت پروردگار، غیبی مدد کٔرنیو پروردگار، یِتھیو آفاتو بلیاتو نِش بچٲونیو پروردگار۔ واریاہ ییٚلہِ وٕچھن کھنبل حلقس اندر چھِ قریباً ٹچنگ کروڑ رۄپیہِ آمُت خرچاونہٕ مختلف مداتن اندر، واریاہ ہیٚکن پننہِ جایہِ تشویش لٔبِتھ، اما یہِ کتہِ آو؟ یہِ چھُ ماہ رمضان، بلکہِ بہٕ ونہٕ شاید گوٚو میٲنِس عزیزس تہٕ شفیقس مشرب، یہِ چھُ 12 رٮ۪تن ہٕنٛز دۄہ تہٕ راتھ یکجا کرنُک ثمر۔ یِم چھِ سٲری گوٚبٕرۍ آسان 12 رٮ۪تن برابر دۄہ تہٕ راتھ یکجا کٔرِتھ۔ یِہنٛدِس ایثارس مبارک، یِہنٛدِس جذبس مبارک، یِہنٛدِس کردارس مبارک۔ بہٕ ونہٕ یِہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن مبارک، یِہنٛدٮ۪ن باین بیٚنٮ۪ن مبارک۔ یتھ جماعتس کٔرِن یِتھی ہونہار نوجوان نصیب پروردگار، یِمن تھٲیِن پننِس امن و حفظس منٛز پروردگار، یِمن کٔرِن دِن دُگنی تہٕ راتھ چُگنی ترقی عطا، یِمن بنٲیِن پننٮ۪ن والدینن ہٕنٛدِ خٲطرٕ شِہِلۍ کُل، توشے آخرت تہٕ صدقے جاریہ۔ یِم تُہۍ سادن وٲلۍ چھِوہوکھ، تۄہہِ بٔرنیو خوشی سۭتۍ دامن پروردگار، تۄہہِ بٔرنیو برکت سۭتۍ دامن پروردگار، تۄہہِ ہٲونیو کورٮ۪ن ہُنٛد بہار، نیٚچوٮ۪ن ہُنٛد بہار، زُرٮ۪ن ہُنٛد بہار، تۄہہِ رٔچھنیو آفات و بلیاتو نِش، تۄہہِ کٔرنیو اللہ تعالیٰ غیبی خزانو منٛز مدد، تۄہہِ کٔرنیو اللہ تعالیٰ حلالس برکت، تۄہہِ کٔرنیو اللہ تعالیٰ پریشٲنیو نِش آزاد، ہمو تہٕ غمو نِش آزاد، تۄہہِ تھٲونیو ہمیشہِ عزت و وقارس اندر پروردگار، تۄہہِ تھٲونیو ہمیشہِ دینداری اندر پروردگار، تۄہہِ تھٲونیو ہمیشہِ صحت کاملس منٛز پروردگار، تۄہہِ تھٲونیو ہمیشہِ سکوٗن و قرارس منٛز پروردگار، دینیو دوا پھلیو نِش نجات، دینیو شفا خانہٕ منٛز پانے شفا پروردگار، کٔرنیو تُہنٛدِس اہل و عیالس یٲری پروردگار، کٔرِن تُہنٛدٮ۪ن لۄکٹٮ۪ن یٲری پروردگار، کٔرِن میٲنِس عزیزس تہِ والد گرامیس صحت کامل عطا پروردگار۔ از چھُ مےٚ سۭتۍ پنُن سجاد صٲب، یہِ چھُ واریاہ کال ہٮ۪تھ بیمار، أمِس تہِ کٔرنم شفایہِ کاملہ، شفایہِ عاجلہ۔ ناظمِ تبلیغ چھُ اکثر روزان بیمار، أمِس تہِ کٔرنم شفایہِ کاملہ، شفایہِ عاجلہ۔ أمِس پوشنٲونم واریاہس وقتس پروردگار، أمِس چھُ معصوم عیال، کمزور عیال، أمِس کٔرنم پروردگار دِن دُگنی تہٕ راتھ چُگنی، صحتس تہِ برکت، علمس تہِ برکت، عملہِ تہِ برکت۔ پنُن عزیز تہٕ شفیق چھُم عابد سلام بٹ صٲب، ییٚمۍ الحمدللہ تھکٕلۍ لایق کٲم یتھ قریباً کم پیریڈس اندر تحصیل جمعیت کہِ حوالہٕ کٔر، أمۍ سٕنٛدِس سٲرسٕے ٹیٖمس سان کٔرِن أمِس تہِ عزت و وقار عطا پروردگار۔ مگر گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، مےٚ کُن تھٲیزیو نظر۔ آیت چھنہٕ ہنگہٕ منگے نٲزِل گژھان۔ شانِ نزول کیٛاہ چھُ آیتُک؟ تھوڑا کٔرزیو غور۔ کیٛاہ چھُ شانِ نزول؟ پوٚژھ آو محمد رسول اللہ۔ کٔمِس آو پوٚژھ؟ محمد رسول اللہ۔ بخاری شریف کہِ حوالہٕ۔ بہٕ حض چھُس یہِ فاقہٕ ہوٚت مےٚ کھیاو۔ یِمے پٔژھۍ چھِ یِوان جماعتس نِش، یِمے پٔژھۍ۔ بہٕ اوسُس از گرِ، مےٚ آیہِ واریاہ۔ اکھا آو، ناو ونہو نہٕ، ضلع بڈگام پٮ۪ٹھ۔ پتہٕ کوٚر مےٚ ضلع بڈگام کٮ۪ن ذمہٕ دارن فون۔ سُہ اوس شاید واریاہ فاقہٕ۔ یُتھُے اندر ژاو، وُنہِ چھُ پتھر بیہنَے۔ السلام علیکم، مےٚ دوٚپمَس، بتہٕ کھےٚ؟ دوٚپُن، اَوَے کھٮ۪مہٕ۔ دوٚپُن، اَوَے؟ سُہ اوس واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ مےٚ ووٚن گرِکٮ۪ن، بتہٕ چھا؟ قریباً آسہٕ 3 بجیمژٕ۔ دوٚپُکھ، آ، بتہٕ چھُ۔ مےٚ دوٚپُکھ، کینٛژھا کٔرِو وۄنۍ تیار تہٕ پوٚژھ چھُ آمُت۔ تہٕ وۄنۍ أنۍ پنٕنۍ داد رٔسیا تہٕ ووٚدُن تہِ۔ مےٚ دوٚپمَس، گوٚبرا، ییٚتہِ چھُ پروسیجر یِتھ پٲٹھۍ، ژٕ گژھ پننٮ۪ن ذمہٕ دارن، تِم کرن انشاءاللہ العزیز چون مسلہٕ حل۔ آو بچھوتا در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ حض چھِ فاقگی، بہٕ چھُس بۄچھِ سۭتۍ ژھیوٚنمُت، مےٚ کھیٲیِو تہٕ چٲیِو۔ یِہوٚے چھُ منہج۔ منہج چھُنہٕ رفع الیدین تہٕ آمین بالجہر یوت۔ یُتھ نہٕ کٲنٛسہِ خیال آسہِ، مےٚ کوٚر رفع الیدین تہٕ آمین بالجہر، بہٕ گوس کامیاب۔ یِتھٮ۪ن ہِین ہُنٛد اگر پاس و لحاظ تھووُتھ تہٕ تیٚلہِ چھُکھ منہجس منٛز مکمل۔ دوٚپُن، مےٚ حض چھے بۄچھِ، مےٚ کھیٲیِو تہٕ چٲیِو۔ رسول اکرم صلی اللہ علیہ وسلم أکِس پننِس یارس ونان، تلہٕ گۄڈٕ گژھ پننٮ۪ن ماجن نِش، اُمت چٮ۪ن ماجن نِش، تتہِ وٕچھ کینٛہہ چھا؟ کٔژ ماجہِ آسہٕ؟ 12۔ کٔژ آسہٕ؟ بیک وقت کٔژ آسہٕ؟ نو۔ بیک وقت کٔژ آسہٕ؟ تلہٕ نووٕنی ماجن ہےٚ خبرا، دپُکھ اتہِ چھُوا کینٛہہ؟ یہِ پھیوٗر نووٕنی ماجن ہٕنٛدٮ۪ن حُجرن۔ واپس آو، دوٚپُن، تتہِ نہ حض چھُ کِہیٖنۍ یا رسول اللہ۔ نووٕنی حُجرن منٛز چھُنہٕ کِہیٖنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم، یہِ تِم تۄہہِ دَپہِ، یِم چھِ ہنٛگہٕ منٛگَے دامن پھہلاوان۔ یکدم پوٚر واز پننِس جماعتس محمد رسول اللہ۔ فرمٲونکھ، مےٚ وٕچھاو گرِ ما چھُ کینٛہہ، بہٕ کھیاوَن تہٕ چاوَن۔ مگر گرِ چھُنہٕ نووٕنی حُجرن منٛز کِہیٖنۍ۔ وۄنۍ من یضیفہ اللیلۃ یرحمہ اللہ۔ یہِ چھُ شامن آمُت، وۄنۍ کُس للنایہِ ییٚمِس راتس، وۄنۍ کُس کھیاونایہِ ییٚمِس راتس، وۄنۍ کُس چاونایہِ ییٚمِس راتس۔ میانہِ زُبٲنۍ مُبارکہٕ چھُس نیران دُعا، رحم کرٮ۪س پروردگار۔ کھیٲیہُن سا بۄچھِ ہوٚت، کھیٲیہُن سا۔ فقام رجل من الانصار، انا یا رسول اللہ۔ یکدم گوٚو انصٲری مُسلمان کھڑا۔ دوٚپُن، بہٕ حض چھُس تیار چٲنِس مہمانس مہمان نوٲزی کرنہٕ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُلُن مہمان سۭتۍ تہٕ تھووُن کمرس اندر، گۄڈٕ گوٚو خاندارنہِ نِش۔ تۄہہِ چھِ تِم شوٗب تھٲومٕژ، جایہِ چھِ تِم عزت تھوٚومُت۔ وُنیُک تام اوسُس مسجد نبوی پٮ۪ٹھ کُنُے زوٚن درس بوٗزِتھ، نماز پٔرِتھ واپس یِوان۔ مگر زوجہ، از چھُم سۭتۍ مہمان رسول صلی اللہ علیہ وسلم۔ یہِ کینٛژھا چھُے، فلم تدخری شیئا، کِہیٖنۍ تھٲوزِ نہٕ بچت، سورُے أنۍزِ مہمان سٕنٛدِس خدمتس اندر۔ دوٚپُن، لگہٕ یہِ حض میانہِ سردار، بہٕ کیٛاہ اَنَے برونٛہہ کُن؟ ییٚتہِ چھے ژۄچہِ کھنٛجہِ جورا، یہِ مگر بچہِ تہِ چھِ فاقے میانہِ سردار۔ ییٚتہِ چھُے نہٕ بینکس اندر، ییٚتہِ چھُے نہٕ لاکرس اندر، ییٚتہِ چھُے نہٕ فرجس اندر کِہیٖنۍ، ییٚتہِ چھے ژۄچہِ کھنٛجہِ جورا، مگر عیال تہِ چھُے فاقے، بچہِ تہِ چھُے فاقے۔ میانہِ سردار، مےٚ وَن بہٕ کیٛاہ کرٕ؟ ڈگپٲرۍ چہِ میٲنۍ موجہِ، اسلام آباد چہِ میٲنۍ موجہِ، میٲنۍ کورِ، ییٚلہِ خاندار آسہِ دِنہٕ خٲطرٕ کُنہِ ساتہٕ ونان، مسجد چھُ کرُن مدد، بیت المالس چھُ کرُن مدد، غریبن تہٕ غرباتن چھُ مدد کرُن، یتھ نہٕ ونان آسہِ، ژےٚ یوت چھُ یتھ دیٖن کھوٚتمُت بارِ، أمِس بٔنۍزِ دیٖن چٮ۪ن کامٮ۪ن منٛز معاون مددگار۔ دٔپزٮ۪س، بہٕ چھَس از گنڈٕ ژیٚٹِس سۭتۍ کھٮ۪نہٕ وٲلۍ، بہٕ چھَس از ٲلوٕ سۭتۍ کھٮ۪نہٕ واجِنۍ، بہٕ چھَس از مرژٕوانٛگنن سۭتۍ کھٮ۪نہٕ واجِنۍ، مگر کھیاوہون یُس زن بۄچھِ ہیوٚت کمزور تہٕ نوتوان۔ خاندارنہِ ونان، کینٛژھا کر وۄنۍ، بہٕ کیٛاہ سا کرے؟ بہٕ ونے، دل بہلاو، پھشا دِ پننٮ۪ن گوٚبرن، لوری ونُکھ، ساوُکھ، مگر فاقے ساوُکھ۔ امہِ پتہٕ ییٚلہِ ژۄچہِ کھنڈا بیٚیہِ کینٛژھا چھُے واتنایکھ خدمتس اندر، دستارخوان بچھاوو، مہمانس تراوو برونٛہہ کنہِ ژۄچہِ کھنڈ جوڑا، بیٚیہِ کینٛژھا گرس منٛز اویلیبل۔ مگر کُنہِ طریقہٕ چھُ ڈُپٹس دیُن وڑ تہٕ ژونگ گژھِ ژھٮ۪تہٕ گژھُن۔ میانہِ سردار، کیازِ؟ ژونگ کیازِ گژھِ ژھٮ۪تہٕ گژھُن؟ اے زوجہ، یُتھُے ژونگ دوبارٕ زالنٕچ کوٗشش کرو، توٚتام کرٕ بہٕ پننٮ۪ن یِمن دندن تہٕ ٲسس آواز۔ بہٕ کرٕ زورٕ زورٕ ٲسس آواز، زن چھُس بہٕ کینٛہہ تام نینگلاوان، زن چھُس بہٕ کینٛہہ تام ژاپان۔ یُتھُے دوٚیمہِ لٹہِ ژونگ زالو، یہِ مہمان دپہِ، گٔژھِو نعمتس اندر شریٖک۔ بہٕ دپس، یوٚتام ژونگ زولُکھ، بہٕ گوس توٚتام شِکم سیر۔ خاندارِنۍ چھِ برابر تی کران۔ یہِ چھَنہٕ میٲنۍ ہمشیر تہٕ میٲنۍ خاندارِنۍ أزِچ، یہِ چھِ صحابیہ۔ أمۍ کوٚر برابر یی۔ کھیوٚو مہمانن، عیال شوٚنگ فاقے۔ اللہ اکبر۔ صُبحن ییٚلہِ فجرٕچ بانگ گٔے، تہجد خٲطرٕ ٲسۍ یِم ؤتھمٕتۍ۔ فجرٕچ بانگ گٔے، فجر پرنہِ آیہِ امام اعظم صلی اللہ علیہ وسلم سٕنٛدِس امامتس اندر۔ یُتھُے مسجد نبویس اندر نماز پرنٲو امام اعظم محمد رسول اللہ صلی اللہ علیہ وسلم، یُتھُے رویہِ مبارک کوٚرُکھ نمازن کُن، ونان ٲسِکھ، خواب ما وُچھمُت، خوابس ونکھ تعبیر، درس و تدریس دیُتُکھ نہٕ کینٛہہ۔ فرمووُکھ، ضحک اللہ علی فلان و فلانہ۔ ہتا میانیو یارو، از بوٗزِو وحی کیٛاہ گٔے نٲزِل۔ از اوس راتس فلٲنِس بندس خۄش، فلٲنہِ بندی خۄش راتس پروردگار۔ از اوس فلٲنۍ بندس تہٕ بندی پٮ۪ٹھ سٮ۪ٹھاہ فخر کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ، خوشی ہُنٛد اظہار کران پروردگار۔ یِتھۍ بندٕ تہٕ یِتھۍ بندی چھِ الحمدللہ رویہِ زمینس پٮ۪ٹھ۔ مےٚ آیہِ راتھ کیُتھُے آیت سوزنہٕ، وَیُؤثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ۔ مےٚ چھِ مے تِم وفادار و وفا شعار کٔرمٕتۍ عطا، یِم پانہٕ تہِ آسن ضروٗرت مند، مگر پنٕنۍ ضروٗرت چھِ مؤخر کران۔ یِمن چانٮ۪ن یارن چھِ کھیاوان تہٕ چاوان یا رسول اللہ صلی اللہ علیہ وسلم۔ روزدٲری ہُنٛد پیغام تہٕ استقبال چھُ یِہوٚے۔ بیت المال ییٚلہِ آباد آسہِ، تیٚلہِ آسہِ نہٕ محلہٕ کِس غریٖبس سحری خٲطرٕ پریشٲنی، تیٚلہِ آسہِ نہٕ افطار خٲطرٕ پریشٲنی، تیٚلہِ آسہِ انشاءاللہ غریٖبن ہُنٛد دعا تۄہہِ سۭتۍ۔ نیران نیران تھٲیِو اکھ کتھ یاد، فرموو، ابغونی الضعفاء، اگر بہٕ چھُسو ژھانڈُن، بہٕ چھُسو نہٕ کاراکُری والٮ۪ن نِش میلان کینٛہہ، بہٕ چھُسو یِمنٕے پتھر پیٚمتٮ۪ن نِش میلان۔ بہٕ چھُسو یِمنٕے ضعیٖفن نِش میلان، کمزورن نِش میلان۔ یِہُنٛد تھٲیزیو پاسہٕ لحاظ۔ انما ترزقون بضعفائکم۔ اگر دیُتمُت چھُے پروردگارن کھنبل کِس مسلمانس، یہِ چھے نہٕ پنٕنۍ تگن گری، یہِ چھُ یِہنٛدے ضعیٖفن ہٕنٛدِ وجہ دیُتمُت۔ وۄنۍ وٕچھ بہٕ، یِہُنٛد تھایکھا خیال، یِہُنٛد تھایکھا پاسہٕ لحاظ۔ فَأَمَّا الْإِنسَانُ إِذَا مَا ابْتَلَاهُ رَبُّهُ فَأَكْرَمَهُ وَنَعَّمَهُ فَيَقُولُ رَبِّي أَكْرَمَنِ۔ آزمائش کھنبل کِس ڈگپٲرۍ کِس مسلمانس، اسلام آباد کِس مسلمانس، رب دپان، ییٚلہِ بہٕ آزمائش چھِسس کران، نعمت تہِ چھِسس دِوان، عزت تہِ چھِسس دِوان، بڑٕ خۄش چھُ گژھان، کالرس چھُ کران ہیوٚر پہم۔ فیقول ربی اکرمن، دپان، مےٚ توٚگ کمپنی کھولٕنۍ، فیکٹری کھولٕنۍ، مےٚ توٚگ 10 کرور بینک بیلنس تھاوٕنۍ، مےٚ دِتۍ ژورن شُرٮ۪ن ژور مکان بنٲیِتھ، ژورن نیٚچوٮ۪ن ژور کمپلیکس بنٲیِتھ، مگر رب چھُس فرماوان، واما اذا ما ابتلاه فقدر علیہ رزقہ۔ ییٚلہِ بہٕ بیٚیہِ طرفہٕ چھُسس بیٛاکھ آزمٲیش کران، راتُک شاہ تہٕ أزیُک دِیِن اَمہِ نِش نجات پروردگار۔ راتھ اوس دِنہٕ وول، از بنیو رٹن وول۔ فیقول ربی اہانن۔ پتہٕ چھُ پھیران گلی پتہٕ گلی، ہتا تاون ہا پیوم، نعوذ باللہ۔ ہتا سورُے ہا مۄکلیو، ہو ذلیل ہا گوس، ہو خوار ہا گوس، آ کِہِنۍ نا لرِ تل گاسہٕ نا روٗدُم۔ رب چھُ دپان، قصوٗر چھُے پانس۔ کلا بل لا تکرمون الیتیم۔ یپٲرۍ دٔچھِنۍ تہٕ کھووٕرۍ ٲسۍ نا یِم یتیٖم آسان، ژےٚ نے روٗدُے کالر تھوٚد ٲسِتھ تِہُنٛد خیالا۔ کلا واللہ تکرمون الیتیم۔ ژٕ اوسُکھ ونان 40 ؤرین چھِ یتیٖمن لاڑ، کِنہٕ 60 ؤرین؟ کٔژن ؤرین ونان کٲشِرۍ؟ کٔژن ؤرین؟ 60 ؤرین چھا، 40 ؤرین چھا یتیٖمس لاڑ؟ تتہِ ونان نہ۔ اگر دل چھُے سنگلاد گوٚمُت، یِتھ پٲٹھۍ مےٚ تہٕ ژےٚ گوٚمُت، اوٚش پھیوٚر حض آو یِوان۔ اگر دل چھُے سخت گوٚمُت، آو، دوٚپُن، دلس چھُم نہٕ زانٛہہ تہِ تراوٹھ میلان، دل چھُم نہٕ زانٛہہ تہِ کۄمبلان۔ فرموس، گژھ نیر، یتیٖمس تھاو کلس پٮ۪ٹھ اتھٕ، اکھ اکھ کری دلٕچ سنگلٲسی دوٗر پروردگار، دلٕچ سختی دوٗر پروردگار، دل نرمایی پروردگار۔ بیٚیہِ ییٖتیٛاہ موے یی نی اتھس تل، تیٖتیٛاہ لیکھی اجر و ثواب ذاتِ پاکِ حضرت اللہ۔ انا وکافل الیتیم فی الجنۃ ہکذا۔ یِتھ پٲٹھۍ ہوو اشارٕ محمد رسول اللہ۔ بہٕ بیٚیہِ أمِس یتیٖمس اتھٕ روٚٹ، یِتھ پٲٹھۍ آسہِ جنتس منٛز مےٚ نزدیٖک، یِتھ پٲٹھۍ آسہِ جنتس منٛز مےٚ نزدیٖک۔ أمِس مالدارس ییٚلہِ چھیٖنن پروردگار، یہِ چھُ گرٕ پتہٕ گرٕ پھیران، ہیا، بہٕ مۄکلیو سورُے۔ بہٕ اوسُس راتھ تامتھ 4 لچھ 5 لچھ زکوٰۃ دِوان، از چھُم نہٕ، اللہ بچٲیِن، لرِ تل گاسہٕ۔ رۄب چھُس دپان، قصوٗر چھُے پانس۔ کلا بل لا تکرمون الیتیم۔ یِمن توٚگُے نہٕ اکرام تہٕ احترام کرُن۔ یِمن اوسُے ژوٗرِ پٲٹھۍ واتناوُن، یوٚتام یِم بالغ گژھن، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ کھڑا گژھن۔ اصلی گوٚژھ نہٕ یہِ گوشوار تہِ آسُن زیادٕ آوُٹ کینٛہہ۔ ییٚتہِ گوٚژھ خُفی آسُن۔ مگر ییٚتہِ چھُ شکوک و شبہات۔ اگر نہٕ ییٚتہِ جماعت دۄیہِ وٕہٕرۍ کرِ، مشتاق احمد ویریس یی کھالنہٕ 2 کرور، عابد سلامس یِن کھالنہٕ 3 کرور، الطاف صٲبس یِن کھالنہٕ 4 کرور۔ مےٚ ؤنۍ تو، در وقت محمد رسول اللہ، یہِ تِم تہِ دپہِ، یہِ چھُ اتھ انکارس۔ مگر مےٚ ؤنۍ تو، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس زمانس منٛز اوسا یتیٖمن مدد یِوان کرنہٕ؟ اوسا؟ گوشوارا تۄہہِ وُچھمُت زانٛہہ؟ گوشوارا وُچھمُت زانٛہہ؟ پیغمبر کریم صلی اللہ علیہ وسلمو تھوومُت مسجد لٲگِتھ یتیٖمن یوٗتاہ، مۄنڈن یوٗتاہ، کمزورن یوٗتاہ، تتہِ اوس پانہٕ ؤنۍ اعتماد تہٕ بھروسہٕ۔ ییٚتہِ چھِ کتھٕے یوت۔ ییٚتہِ یِم کرن وٲلۍ چھِ، اگر نہٕ تِمن دیٖنی مضبوٗطی تہٕ استحکام آسہِ، یہِ پٔتۍ کِنۍ وننہٕ چھُ یِوان، تیٚلہِ ہیٚکہِ نہٕ دوٚیمہِ ؤری مارکیٹس نیٖرِتھ۔ مےٚ چھُ سوئٹزرلینڈ تہِ اکھ اکاؤنٹ، بیٛاکھ چھُ مےٚ امریکہس منٛز اکاؤنٹ۔ یہِ چھُ فیس بُکس وننہٕ یِوان۔ مےٚ کتہِ چھُ اکھ اکاؤنٹ؟ سوئٹزرلینڈس منٛز، بیٛاکھ امریکہس اندر۔ خبر ترٛیٚیِم تہِ ما نیرِ وۄنۍ، تہِ چھُ اللہ تعالیٰ بہتر زانان۔ اگر نہٕ دیٖنی استحکام آسہِ، دوٚیمہِ ؤری نیرِ نہٕ سۄمبراونہِ کینٛہہ۔ مالدارس ونان تہٕ أتھۍ سۭتۍ کرو اختتام۔ کلا بل لا تکرمون الیتیم ولا تحاضون علی طعام۔ کوٚرُتھ نہٕ لُکھ تیار مسکیٖن کھیاوناونہٕ تہٕ خٲطرٕ۔ مسکیٖنن ہُنٛد روٗدُے نہٕ پاس و لحاظ۔ ولا تحاضون علی طعام وتأکلون التراث أکلا لما۔ ہۄپیو ہۄپیو کھیٚیتھ بیٚنٮ۪ن ہٕنٛز وراثت تہِ، پۄپھن ہٕنٛز وراثت تہِ۔ پانے کھیوت، زکوٰۃ تہِ کھیوتھس پانے، صدقہٕ تہِ کھیوتھس پانے، خٲرات تہِ کھیوتھس پانے، کِہِنۍ کوٚرُتھ نہٕ اتھ اندر یِمن غریٖبن تہٕ غُرباتن ہُنٛد پاس و لحاظ۔ استقبال چھُ امے ذٔریعہٕ کرُن۔ ییٚتہِ تُہۍ کھنڈبل تہِ تھٲیہُن یاد، تحصیل تہِ تہٕ ضلعہٕ تہِ تہٕ مرکز تہِ تھٲیہُن یاد۔ تھاوہو نا؟ انشاءاللہ۔ حصہٕ کٔرۍزیو، أسۍ ونہو۔ ادٕ مےٚ گژھتن، بہٕ کیٛاہ کرہو؟ 50% دیٖزیو یِمنٕے، مگر 50% تھٲیزیو مرکزس، تحصیلس تہٕ ضلعس۔ 50 کمن دِیِو؟ 50 دِیِو حلقس، 50% دیٖزیو اسہِ۔ تۄہہِ گوٚو 50، اسہِ گوٚو ترٛٮ۪ن 50۔ انشاءاللہ برابر تھٲیزیو پاس و لحاظ۔ سٲری ادارٕ چھِ تُہنٛدی۔ یہِ چھُنہٕ مشتاق احمد ویٖر یُن کینٛہہ۔ بہٕ کۭتِس کالس پوشہِ، الطاف صٲب کۭتِس کالس، عابد سلام کۭتِس کالس پوشہِ؟ پوشا تِم؟ غلام رسول قادری پوشا؟ مےٚ ؤنِو گوٚبرۍ میٲنۍ پوشا؟ ییٚتہِ پوشا؟ تِم حض یِمن تُہۍ ونان چھِو محمد رمضان مسگر، سُہ پوشا؟ مےٚ ؤنۍ تو حبیب اللہ صٲب پوشا؟ مےٚ ؤنۍ تو تِم اسلاف یِم تۄہہِ کھنبلس اندر ٲسوٕ، تِم پوٗشکھ۔ البتہ سرمایہ تھووُکھ بنٲیِتھ، پننہِ خٲطرٕ تھووُکھ توشے آخرت تہٕ صدقہ جاریہ۔ رب العالمین کٔرِن یتھ حلقس آو دِل آباد، ییٚتہِ کٮ۪ن گوٚبرن کٔرِن آو دِل آباد۔ اللہ تعالیٰ کٔرِن الحجاب اکیڈمی جنگلات منڈی زیر اہتمام جمعیت اہل حدیث تحصیل اسلام آباد اعلان داخلہ۔ یہِ کرن انشاءاللہ پنٕنۍ میٲنۍ گوٚبرۍ تہٕ میڈیا پوٗرٕ کور انشاءاللہ۔ یُس زن الحجاب اکیڈمی چھِ، ییٚتہِ بالغ بچین ہٕنٛدِ خٲطرٕ چھُ یک سالہ شرعی کورس، یعنی اکہِ ؤریُک شرعی کورس، یتھ منٛز حفظ قرآن تہِ چھُ الحمدللہ، یتھ منٛز آداب تہِ چھِ، یتھ منٛز اخلاق تہِ چھِ، یتھ منٛز رٕژر تہٕ خیر تہٕ بلٲیی ہٕنٛدۍ سٲری نموٗنہٕ چھِ تِمن ہاونہٕ یِوان، خصوصاً حفظ قرآن کورس، تِمن تمام بالغ لڑکین ہٕنٛدِ خٲطرٕ یِم خاندرس قریب چھِ، تِم گژھن فوراً سے پیشتر الحجاب اکیڈمی جنگلات منڈی سۭتۍ رابطہٕ کرٕنۍ، تحصیل جمعیتس سۭتۍ رابطہٕ کرٕنۍ، تہٕ امہِ پتہٕ گژھن اتھ اکیڈمی اندر پنُن پان کرٕنۍ ایڈمٹ، تاکہ تِمن میلہِ قرآنٕچ تعلیٖم، اخلاقٕچ تعلیٖم، آدابن ہٕنٛز تعلیٖم۔ واریاہ بیمار چھِ، یِمن اندر بچی چھِ، شفایابی خٲطرٕ اسہِ 500 رۄپیہِ سوزان بذریعہ عابد صٲب۔ پروردگارا تس کر شفایہِ کاملہ، تس کر شفایہِ عاجلہ۔ ییٚتہِ سمکھیو مےٚ پنُن عزیز، یِمن تہِ چھِ لۄکٕٹ بچی بیمار۔ پروردگارا تس کر شفایہِ کاملہ، تس کر شفایہِ عاجلہ۔ دعایہِ شفا باپتھ اہلیہ بذریعہ خورشید احمد 100 رۄپیہِ، باپتھ دعایہِ شفا 100 رۄپیہِ، دعایہِ شفا باپتھ غلام نبی ملک، دعایہِ شفا باپتھ نور محمد صوفی و اہلیہ۔ پروردگارا أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا، ییٚمہِ محلہٕ کٮ۪ن بیمارن شفا، ییٚمہِ علاقہٕ کٮ۪ن بیمارن شفا۔ دعایہِ مغفرت باپتھ محمد سلیم صوفی 500 رۄپیہِ، دعایہِ مغفرت باپتھ والدہ عاشق حسین ملک، دعایہِ مغفرت باپتھ والد بذریعہ شبیر احمد مٹا۔ پروردگارا یِمن سارنٕے کر قبر پرنور، لحد کرُکھ پرنور، قبرِ ہٕنٛدِ تنگی تہٕ تاریکی نِش دِکھ نجات۔ پروردگارا یتھ جماعتس منٛز یۄس یہِ حاجت تس تہِ روا۔ پروردگارا بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ سٲنۍ اولاد بناوُکھ سانٮ۪ن چشمن ہٕنٛدۍ شہجار۔ پروردگارا سانٮ۪ن کورٮ۪ن ول حیاہُک لباس، شرمدٲری ہُنٛد لباس۔ پروردگارا غریبن کاس غریبی، لاچارن کاس لاچٲری، بے بسن کاس بے بسی۔ پروردگارا یِم پرُس ٲسۍ بیمار، یِہُس دِکھ ماہِ رمضانس قدر کرنُک توفیق۔ پروردگارا صحت کامل کرُکھ عطا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ پروردگارا یِم گوٚبٕرۍ یتھ حلقس دن دُگنی رات چُگنی ترقی کرنس منٛز واریاہ زیادٕ کوٗشش کران، اکثر چھِ بے روزگار، رُت روزگار کرُکھ عطا، رُت روزگار کرُکھ عطا، رُت روزگار کرُکھ عطا۔ یِہنٛدِس صحتس کر رٲچھ، کردارس کر رٲچھ، گُفتارس کر رٲچھ۔ یِمن یِم بٔڑۍ مٔردِ آدم تہٕ ذی وقار تہٕ ذی عزت، یِم وٕنکیٚنس کھنبلٕکۍ یِم معزز تہٕ محترم بزرگان چھِ اتھ منٛز مدد کران، یِمن سارنٕے ول عزتُک دستار، وقارُک دستار، کامیٲبی تہٕ کامرٲنی ہُنٛد دستار۔ اللہ تعالیٰ کٔرنو تُہۍ خیر و برکتس اندر جاے۔